السلام علیکم ورحمۃ اللہ وبرکاتہ دوستو مےٚ چھِ امید کہِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ ٲسِو واریاہ خیریو عافیت سان ٲسِو اور دوستو یِتھ کٔنۍ تُہۍ سٲری ٲسِو زانان کہِ راتہٕ پٮ۪ٹھ ویٖڈیو کِلِپ اَکھ یُس کٲفی تیزی سان سوشَل میٖڈیاہَس پٮ۪ٹھ ایٚکٹِو چَلان وایرَل چَلان اور دوستو یُس پیش اَمہٕ پامپرَس منٛز أکِس بیٚنہِ سۭتۍ اور تٔمۍ سُنٛد قتٕل چھُ گوٚمُت کِتھ کٔنۍ چھُ گوٚمُت کیٛازِ چھُ گوٚمُت اور کٔمۍ چھُ کوٚرمُت یہِ یِیو تۄہہِ یِتھی ویٖڈیوَس منٛز سورُے سَمٕجھ مگر تۄہہِ چھُو یِہوٚے رِکویسٹ اگر تُہۍ وٕنیُک تامَتھ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ نٔے چھُو چَنَل کٔرۍزیو سَبَسکرایب ضٔروٗری ویٖڈیو چھُو وٕچھان اٮ۪نڈَس تامَتھ مگر چَنَل چھُو نہٕ سَبَسکرایب کَران کینٛہہ اِسلیے چھُو تۄہہِ آز گۄڈَے رِکویسٹ یِوان کَرنہٕ کہِ اگر تُہۍ یَتھ چَنلہِ پٮ۪ٹھ نٔے چھُو تیٚلہِ کٔرۍزیو چَنَل سَبَسکرایب چلو دوستو وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کٔرِو گَرِ مطلب نارملی پٲٹھۍ ڈرٛایو اہن حظ اصٕل پٲٹھۍ أمِس مِسِز تُہنٛدِ روزی ٲسیا زٕل وٕل کینٛہہ ییٚتٮ۪تھ أمِس چھِ وٕنکیٚنَس ڈیڈ باڈی ییٚتٮ۪تھ ییٚتٮ۪تھ وٕچھ تۄہہِ ییٚمہِ پَتہٕ یُتھُے بوٗزوٕ کٔژِ بَجہِ بوٗزوٕ تۄہہِ ٹایم کیٛاہ ہیٚکہٕ ؤنِتھ یِہوٚے ساڑٕ ترٛےٚ دۄن ساڑٕ ترٛےٚ ژور ساڑ فون کٔمۍ کوٚر تۄہہِ گۄڈنیُک فون کٔمۍ پَننے بٔچی کوٚر تۄہہِ فون کیٛاہ ووٚنوٕ تۄہہِ دوٚپُن أمِس چھُ گوٚمُت کیٛاہ تھامَتھ أمِس چھِ شہوا کھسان کیٛاہ تھامَتھ مطلب بٔچی کیٛاہ ایج چھُ تۄہہِ یہِ چھِ ٲسمٕژ ماتامال گرس منٛز ٲسۍ أسۍ اکھ ٲس میٲنۍ خانٛدارٮ۪ن بیٚیہِ ٲسٕس بہٕ بیٚیہِ ٲس مےٚ بٔچی ییٚمہِ ساتہٕ بہٕ بتہٕ کھیٚنہِ چھُس گژھان حالہِ حیات چھِ أسۍ ترٛیشوے بٲژ اَتہِ امہِ پتہٕ چھُ جِناب آمُت فون میانہِ خانٛدارنہِ پَنٕنٮ۪ن مالٮ۪ن ہُنٛد یوٗرۍ یِسا تہٕ أمۍ چھُنہٕ مُنٲسِب زونمُت کِہینۍ تہٕ یہِ چھےٚ نہٕ آمٕژ کِہینۍ یہِ چھُ مےٚ ہووُر اہن حظ بہٕ بَسا اَپارِ پَتہٕ چھِ بٔچی میٲنۍ یور تٔرمٕژ پَتہٕ چھِ نامَس زورِ ووٚنمُت نانہِ چھُ سا ووٚنمُت ماشہِ سا ووٚنمُت ماجہِ تِمن تٔمِس تِمن یوٗرۍ تَر تہٕ أمۍ چھُ ووٚنمُت کورِ تَتھ جواب یِتھ کٔنۍ گٔیَکھ تِتھَے کٔنۍ ییٖزِ واپَس بہٕ